شدت خلوص کے ساتھ نثار صاحب سے بھی گزارش کروں کہ اگر چند اشعار وہ ترنم سے پڑھیں تو عنایت ہوگی۔ لامہِ ٲسٕم مےٚ لَے یہِ سنگیٖتٕچ۔ زانہِ کِتھ پٲٹھۍ بہٕ گیٖت کار بنیوس۔ جانباز صاحب کا شعر ہے کہ باوقارن اندر وقار بنیوس۔ مےٚ گوٚو اچانک یاد تہٕ مےٚ پیوٚو یاد، مےٚ دوٚپ، شٲعرن منٛز چھُ اِنسان بِہِتھ، بہٕ کرٕ ہا شٲعری مُتعلِق۔ تٔمۍ چھُ اکھ لیوٗکھمُت کلام شٲعر۔ شٲعرس چھُ گوٚمُت مُقدِمہٕ۔ تہٕ شٲعرس کیٛاہ چھُ سُہ وَنان، کیٛاہ گژھِ لیکھُن پَرُن؟ گاسہٕ تُلہِ سُے سٔنۍ زِ ہے، زانٛہہ ؤنۍ زِ ہے اَمِچی کتھا۔ گاسہٕ تُلہِ سُے سٔنۍ زِ ہے، زانٛہہ ؤنۍ زِ ہے اَمِچی کتھا۔ مگر سۄرمہٕ چشمن منٛز وُچھان چھُکھ ذاتہٕ سٕنٛز کٲریٖگری۔ سۄرمہٕ چشمن منٛز وُچھان چھُکھ ذاتہٕ سٕنٛز کٲریٖگری۔ چشمِ بادام فرشہٕ پٮ۪ٹھٕ عرشس ژےٚ کھٲلِتھ شٲعرا۔ چشمِ بادام فرشہٕ پٮ۪ٹھٕ عرشس ژےٚ کھٲلِتھ شٲعرا۔ ادٕ گاشہٕ رٔچھتِس کٲنٛسہِ ییٚتی کٔرزِ ہے زانٛہہ دِلبٔری۔ گاشہٕ رٔچھتِس کٲنٛسہِ ییٚتی کٔرزِ ہے زانٛہہ دِلبٔری۔ سۄرمہٕ چشمن منٛز وُچھان چھُکھ ذاتہٕ سٕنٛز کٲریٖگری۔ سۄرمہٕ چشمن منٛز نظرِ آوُے سدا تٔمۍ سُنٛد جمال۔ ادٕ تٔمۍ سٕنٛدِس ییٖتِس نظامس پٮ۪ٹھ نظر چھے سرسری۔ تٔمۍ سٕنٛدِس ییٖتِس نظامس پٮ۪ٹھ نظر چھے سرسری۔ کٲنٛسہِ ووٚن، یہِ چھُ باطنی حالس اندر تالو ژٹان۔ ہے کٲنٛسہِ ووٚن، یہِ چھُ باطنی حالس اندر تالو ژٹان۔ کٲنٛسہِ ووٚن ہے شٲعری گٔے شیوے پیغمبری۔ کٲنٛسہِ ووٚن ہے شٲعری گٔے شیوے پیغمبری۔ تہٕ علمِ لدنی ما ونو اتھ، أچھ ؤٹِتھ ما چھِ نِگلنس۔ علمِ لدنی ما ونو اتھ، أچھ ؤٹِتھ ما چھِ نِگلنس۔ ڈوٗر یزارس اویزان گوٚو تہٕ چھا مستانگی؟ ڈوٗر یزارس اویزان گوٚو تہٕ چھا مستانگی؟ عالمو، یہِ چھُ یِمو 40-45 سال پہلے لکھی ہے، اس وقت کے حالات کیا تھے، وہ ان کو پتہ ہے وہ کیا لکھتے تھے۔ تو عالمو وول خلعتِ جنت حورن گِنٛدنہٕ لٔگی۔ عالمو وول خلعتِ جنت تہٕ حوٗرن گِنٛدنہِ لٔگۍ مسجدِ جامع تہٕ اتھ منٛز یوٗت جنگے زرگری۔ مسجدِ جامع تہٕ أتھۍ منٛز یوٗت جنگے زرگری۔ سۄرمہٕ چشمن منٛز وُچھان چھُکھ ذاتہٕ سٕنٛز کٲریٖگری۔ تہٕ پھاشہِ کوٗٹٮ۪ن میٖٹھ یُس کرِ، تٔسۍ ونان چھِ جان باز۔ پھاشہِ کوٗٹٮ۪ن میٖٹھ یُس کرِ، تٔسۍ ونان چھِ جان باز۔ جان نثارن ہُنٛد ژٕ ہا گوٚو جان مرگن ہٕنٛدۍ ؤری۔ کیٛاہ؟ جان نثارن ہُنٛد ژٕ ہا گوٚو جان مرگن ہٕنٛدۍ ؤری۔ سۄرمہٕ چشمن منٛز وُچھان چھُکھ ذاتہٕ سٕنٛز کٲریٖگری۔